يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. وقال النبي صلى الله تعالى عليه وسلم: من كان آخر كلامه لا إله إلا الله دخل الجنة. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مجلس ہٕنٛدِ قبولیت کہِ خٲطرٕ پرو درود شریف۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم بما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. لول میانیُک انتخابا رحمتاً للعالمین، باغِ دینُک رُت گۄلابا رحمتاً للعالمین۔ لول میانیُک سُہ انتخابا رحمتاً للعالمین۔ آفتابو زوٗن تارک یِم چھِ لوسان صبح شام، بس نہٕ لوسان سُہ آفتابا رحمتاً للعالمین۔ لول میانیُک انتخابا رحمتاً للعالمین۔ مرسلن منٛز پایہِ بوٚڑ سُے پادشاہِ مرسلین، خالقن بخشُس خطابا رحمتاً للعالمین۔ لول میانیُک انتخابا رحمتاً للعالمین۔ چھُس غلامِ مصطفیٰ اتھ پٮ۪ٹھ سٮ۪ٹھاہ بس ناز چھُم، چھُم یقینُک انتخابا۔ انقلابا رحمة للعالمین۔ لولہٕ میانیُک انتخابا رحمة للعالمین۔ باغِ دیٖنُک رُت غلابا رحمة للعالمین۔ اللہ جل شانہ سُنٛد چھُ اَسہِ پٮ۪ٹھ بے پناہ فضل و احسان۔ سانہِ کُنہِ چاہت بغٲر، سانہِ کُنہِ درخواست بغٲر، سانہِ کُنہِ قۭمتہٕ بغٲر کٔرۍ أسۍ اللہ جل شانہن مُسلمانن ہٕنٛدٮ۪ن گرانن منٛز پٲدٕ۔ اللہ سٲری پٔرِو اَتھ پٮ۪ٹھ الحمدللہ۔ اگر اللہ جل شانہ اَسہِ کُنہِ غٲر مُسلِم گرانس منٛز پٲدٕ کرِ ہے، یِتھ پٲٹھۍ اربہٕ بدی کرور بدی چھُ، پتہٕ خٲتمہٕ تہِ کُفرسٕے پٮ۪ٹھ گژھِ ہے، انجام کیٛاہ اوس تیٚلہِ؟ جہنم۔ یتھ متعلق فرمو جناب رسول اللہ صلی اللہ علیہ وسلم ارشاد، اگر جہنمس اندر سٕژنہِ کلس برابر زد گژھِ، یہِ چھُنہٕ أچھو سۭتۍ کُنہِ ساتہٕ اَتھِ یِوان کِہیٖنۍ۔ نبی کریم صلی اللہ علیہ وسلم فرمو ارشاد، اَمہِ منٛز نیرِ یوٗتاہ نار، زٔمیٖن آسمان گژھِ دٔزِتھ تباہ تہٕ برباد۔ بلکہ أکِس موقعس پٮ۪ٹھ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، اگر کانٛہہ جہنمی جہنم منٛز کڑنہٕ یی، پتہٕ آسن یتھ جایہِ 1 لچھ کھۄتہٕ زیادٕ لوٗکھ جمع، یہِ جہنمی ترٛایہِ شاہ، اتھ سۭتۍ نیرِ یوٗتاہ نار، یہِ 1 لچھ کھۄتہٕ زیادٕ لوٗکھ گژھِ دٔزِتھ تباہ تہٕ برباد۔ یوٗت خطرناک معاملہٕ۔ اللہ تعالیٰ ہن کوٚر اَسہِ پٮ۪ٹھ احسان کہِ سانہِ کُنہِ چاہت بغٲر کٔرۍ أسۍ اللہ جل شانہن مُسلمانن ہٕنٛدٮ۪ن گرانن منٛز پٲدٕ۔ اَتھ پٮ۪ٹھ کرو سٲری الحمدللہ۔ لیکن اکھ معاملہٕ چھُ، سُہ گوٚو، مُسلمانن ہٕنٛدٮ۪ن گرانن منٛز زاے أسۍ یا پٲدٕ گٔے، مُسلمان بٔنِتھ چھِ أسۍ زندگی گُزاران، لیکن اصل معاملہٕ چھُ کہِ ایٖمان ہٮ۪تھ گژھو أسۍ ییٚمہِ دُنیا منٛز نیرٕنۍ۔ اَتھ چھےٚ سۄ ٲخرتٕچ کامیٲبی۔ یہِ چھُ اصل معاملہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمٲو ارشاد، بعضا انسان چھُ کٲفرن ہٕنٛدِس گرس منٛز زٮ۪وان، کٲفر بٔنِتھ چھُ زندگی گُزاران، لیکن ایٖمان کِس حالتس منٛز چھُس اللہ تعالیٰ موت نصیب کران، ٲخرس پٮ۪ٹھ چھُس ایٖمان نصیب گژھان۔ اور فرمووُکھ، کانٛہہ چھُ مُسلمانن ہٕنٛدِس گرانس منٛز زٮ۪وان، مُسلمان بٔنِتھ چھُ زندگی گُزاران، لیکن ایٖمانس پٮ۪ٹھ چھُس نہٕ خٲتمہٕ گژھان کِہیٖنۍ۔ توجہ کٔرۍزیو۔ اور اصل فٲصلہٕ کتھ پٮ۪ٹھ گژھِ؟ العبرة بالخواتیم، فرمو رسول اللہ صلی اللہ علیہ وسلم، اعتبار چھُ خٲتمُکُے، کہِ مرنہٕ وقتہٕ گژھٮ۪س ایٖمان نصیب گژھُن، مرنہٕ وقتہٕ گژھٮ۪س کلمہٕ نصیب گژھُن، مرنہٕ وقتہٕ گژھٮ۪س یہِ ایٖمانٕچ دولت نصیب گژھٕنۍ۔ اگر گوس، ہمیشہِ ہمیشہِ گوس، گوٚو نا کامیاب؟ ذرا انداز کٔرِو، یہِ موتُک وقت چھُ بڑٕ نازُک چیٖز آسان۔ ییٚمہِ اُمتُک اکھ امام چھُ امام احمد بن حنبل، سٲری پٔرِو رحمت اللہ تعالیٰ علیہ۔ یہِ چھُ ژورو امامو منٛزٕ ژوٗرمہِ نمبرُک امام، امام احمد بن حنبل۔ توجہ کٔرۍزیو، لۄکُٹ مولوی چھُنہٕ کِہیٖنۍ۔ أمِس اوس اُستاد امام شافعی، سٲری پٔرِو رحمت اللہ تعالیٰ علیہ، سُہ اوسُس اُستاد۔ امام شافعی رحمت اللہ تعالیٰ چھُ خوابس منٛز گژھان زیارت جناب رسول اللہ صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم فرموس، أمِس تہِ اوس ناو محمد بن ادریس، حضرت امام شافعی اوس اصل ناو محمد بن ادریس۔ فرموس، محمد، أمِس احمدس ؤنۍزِ میٲنۍ سلام۔ اللہ اکبر۔ ییٚمِس سلام آسہِ سوزان محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدِس بختس کیٛاہ وَنو؟ تٔمۍ سٕنٛدِس عظمتس کیٛاہ وَنو؟ تٔمۍ سٕنٛدِس شانس کیٛاہ وَنو؟ أمِس احمدس ؤنۍزِ میٲنۍ سلام، بیٚیہِ ؤنۍزٮ۪س، ژٕ یِکھ میٲنِس اُمتہٕ کِس بارس منٛز آزمانہٕ ثٲبت قدم روٗزِ۔ تَمہِ ساتہٕ اوسُکھ فتنہ کھوٚتمُت۔ کیٛاہ روٗزِ؟ اللہ اکبر۔ کٲشِر ہٮ۪تھ سوٗزِکھ یہِ خۄش خبر امام شافعین، امام احمد بن حنبلس۔ امام احمد بن حنبلس۔ ییٚلہِ یہِ کٲشِر تور ووت، حضرت امام احمد بن حنبل گٔے خۄش، چھُکھ أچھو منٛز أچھ وسان۔ کیٛاہ رسول اللہ صلی اللہ علیہ وسلم ہیوٚتا پننہِ مُبارک زبٲنۍ میون ناو؟ یہِ ما چھِ لۄکٕٹ کتھا؟ یس ناو ہے عزتہٕ سان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ سٕنٛدِس عظمتس کیٛاہ وَنو؟ أمِس اوس نہٕ اَمہِ ساتہٕ کینٛہہ، أمۍ کٔڑ پنٕنۍ قمیٖض مُبارک نٮ۪بر، دوٚپنَس، یہِ گٔے ژےٚ میانہِ طرفہٕ ہدیہ۔ کیٛاہ ژےٚ أنِتھ خوشخبر؟ یہِ چھے میانہِ طرفہٕ ہدیہ۔ حضرت امام احمد بن حنبل رحمۃ اللہ تعالیٰ یُتھُے ٲخری وقت آو، یِمن ٲسۍ وَنان، پٔرِو حض کلمہٕ، پٔرِو۔ کلمہٕ۔ دَپان ٲسِکھ، وُنہِ نہٕ کینٛہہ، ابھی نہیں، ابھی نہیں۔ ییٚلہِ تھوڑا اَمہِ نِش افاقہ گوٚو، یہِ مرض موتُک وقت چھُ بڑٕ نازُک آسان۔ اولاد چھِ وَنان، حضرت، أسۍ حض ٲسِو تُہۍ وَنان کلمہٕ پَرُن، مگر تُہۍ ٲسِو وَنان ابھی نہیں۔ دوٚپنَکھ، بہٕ اوسُس نہٕ تۄہہِ وَنان کِہیٖنۍ۔ یہِ اوس اوٚتام شیطان آمُت، سُہ اوس وَنان، احمد، ژٕ بچاوکھ میانہِ دھوکہٕ نِش۔ مےٚ دوٚپمَس، وُنہِ نہٕ کِہیٖنۍ، ییٖتِس کالَس سُہ روٗح میانہِ جسمہٕ منٛز نٮ۪بر نیرِ۔ یہِ گوٚو ییٖتِس بٔڑِس اِمامَس سۭتۍ حال، اَسہِ کیٛاہ کَرِ سُہ شیطان؟ لہذا ایٖمانَس پٮ۪ٹھ خٲتمہٕ گژھُن، اَتھ منٛز چھِ واریاہ چیٖز رُکاوٹ بنان۔ کینٛہہ عملہٕ چھِ تِم کرنہِ، ییٚمہِ کہِ وجہ سۭتۍ انشاءاللہ اَسہِ اللہ جل شانہ ایٖمانَس پٮ۪ٹھ خٲتمہٕ نصیٖب کرِ۔ اَمہِ خٲطرٕ چھِ مےٚ کینٛہہ نُقطہٕ چُنمٕتۍ۔ اگر أسۍ تِمن نُکاتن پٮ۪ٹھ عمل کرو، انشاءاللہ ایٖمانَس پٮ۪ٹھ گژھِ۔ تَتھ منٛز یُس مےٚ بوٚڑ بار وجہ وُچھ کہِ ایٖمانَس پٮ۪ٹھ خٲتمہٕ نہ گژھنُک بوٚڑ بار وجہ، یَتھ نہٕ آز أسۍ اہمیت چھِ دِوان کینٛہہ۔ اَدٕ یہِ کُس کَتھا گٔے؟ اَدٕ یہِ کُس؟ أسۍ چھِ سٲری معموٗلی مسٲیِل سمجھان۔ اَدٕ یہِ کُس کَتھا گٔے؟ یا پننِس پانَس دِمو بتول، تورٕ کُس آو وٕچھِتھ؟ تورٕ آو وٕچھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھا چانہِ تہٕ میانہِ وٕچھنٕچ ضروٗرت؟ تَلہٕ حض مےٚ ؤنِو۔ مگر اَسہِ چھُنہٕ اعتبار کِہیٖنۍ، اَسہِ چھُنہٕ ایٖمان کِہیٖنۍ۔ ییٚلہِ کٲنٛسہِ کورِ چھُنہ رِشتہٕ کران کُنہِ جایہِ، وٕچھِو گوٚمُت کیٛاہ چھُ اَسہِ، وٕچھِو سٲنِس ایٖمانَس کیٛاہ چھُ زوال آمُت۔ ییٚلہِ کٲنٛسہِ کورِ چھُنہ رِشتہٕ کران کُنہِ جایہِ، دَپان چھُس، گَرٕ کیُتھ چھُے تَتہِ؟ دَپان، سُہ حض چھُ واریاہ اَصٕل گَرٕ۔ دَپان، ژےٚ چھُے وٕچھمُت؟ دَپان، نہ حض، مےٚ چھُنہٕ وٕچھمُت کِہیٖنۍ۔ اَدٕ کٔمۍ وٕچھ؟ دوٚپنَس، مےٚ اوس نا ماما جی تور گوٚمُت۔ مےٚ کُس اوس گوٚمُت؟ ماما جی۔ مےٚ اوس ماما جِیَن ووٚن، لٔڑکہٕ تہِ چھُ جان، گَرٕ تہِ چھُ جان، آنٛگُن چھُ کِتھ پٲٹھۍ، بانہٕ چھِ کِتھ پٲٹھۍ، کِچَن چھُ کِتھ پٲٹھۍ۔ لہذا ییٚلہِ ماما جِیَن گوٲہی دِژ، سُہ کیٛاہ آسہِ؟ ٹھیٖک۔ یا بٲے جان اوس نا تور گوٚمُت؟ بٲے جان سٕنٛدِس وننس پٮ۪ٹھ چھُ أمِس یقیٖن، مامہٕ سٕنٛدِس وننس پٮ۪ٹھ چھُس یقیٖن، مگر یہِ کیٛاہ سا فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، تَتھ منٛز چھُ وُنہِ تہِ سچہِ پنجس منٛز۔ اللہ تعالیٰ پرٛژھِ اَسہِ پگاہ، ژٕ کیُتھ اوسُکھ محبتُک دعویٰ کران، عشقُک دعویٰ کران؟ بہٕ چھُس واریاہن پرٛژھان، کھنٛڈ کیٛازِ چھُکھ نہٕ کھٮ۪وان؟ کیٛاہ وَنان؟ ڈاکٹرن کوٚرنم بنٛد۔ نوٗن کیٛازِ چھُکھ نہٕ کھٮ۪وان؟ دَپان، ڈاکٹرن کوٚرنم بنٛد۔ اللہ تعالیٰ پرٛژھِ مےٚ قیامت کہِ دۄہ، ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ اوسُکھ حلال چیٖز ترٛاوان، کیٛاہ یُس میٲنِس نبی محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن فرمانن پٮ۪ٹھ اوسُکھ نہٕ حرام چیٖز ترٛاونہٕ خٲطرٕ تیار گژھان کینٛہہ؟ نبی کریم صلی اللہ علیہ وسلم فرموو ارشاد، یُس اکھ بالِش تہِ زٔمیٖن ناحق کھیٚیہِ، اکھ بالِش تہِ کوٗتاہ گوٚو؟ یہِ کیٛاہ زِ؟ یہِ ما لگہِ کُنہِ؟ رسول اللہ صلی اللہ علیہ وسلم فرموو ارشاد، یطوقہ یوم القیامۃ من سبع ارضین۔ قیامت کہِ دۄہ یہِ ستن زٔمیٖنن ہُنٛد طوق نٲرۍ ترٛاونہٕ۔ کیٛاہ سا کوٚر؟ چھُ بڑٕ زٔمیٖن کھٮ۪ن وٕچھو۔ معاملہٕ ٲسِو پنُن ییٚتی صاف کران۔ اور کینٛہہ چیٖز یِم مرنہٕ کہِ وقتہٕ ایٖمانس نِش رُکاوٹ بنان چھُ۔ ییٚلہِ مےٚ واریاہن چیٖزن پٮ۪ٹھ غور کوٚر، گۄڈٕنِکِس نمبرس پٮ۪ٹھ آیہِ بد نظری۔ کیٛاہ آیہِ؟ بد نظری۔ آز چھَنہٕ کٲنٛسہِ ہٕنٛز کوٗر وٕچھِتھ مےٚ بیٚنہِ یاد پٮ۪وان کینٛہہ، موج چھَم نہٕ یاد پٮ۪وان کینٛہہ۔ آز چھا کانٛہہ گۄناہ سمجھان؟ تَلہٕ سٲری ؤنِو۔ نہ حض۔ آز چھا کانٛہہ گۄناہ سمجھان؟ نہ حض۔ حالانکہ موت کہِ وقتہٕ ایٖمانس پٮ۪ٹھ خٲتمہٕ نہ گژھنُک چھُ یہِ بوٚڑ بار رُکاوٹ بنان۔ یہِ اوس نہٕ پننٮ۪ن أچھن ہٕنٛز حفاظت کران کینٛہہ۔ اور بہٕ وَنہٕ تۄہہِ، أچھن ہٕنٛدِس حفاظتہٕ کِس معاملس منٛز چھُ اللہ جل شانہ یتھ اُمتس منٛز واریاہ بٔڑۍ بار انقلابات أنۍمٕتۍ۔ تِمن ٲس نظر پاک۔ ییٚلہِ نظر آسہِ نا پاک، تیٚلہِ آسہِ تٔمۍ سُنٛد روح پاک۔ یاد تھٲیزیو، تیٚلہِ آسہِ تٔمۍ سُنٛد دِل پاک، تیٚلہِ آسہِ تٔمۍ سُنٛد دٮ۪ماغ پاک۔ اگر نہٕ نظر پاک آسنس کِہیٖنۍ، واللہ العظیم، روح گژھٮ۪س نہٕ زٕہٕنۍ پاک، دِل گژھٮ۪س نہٕ زٕہٕنۍ پاک، دٮ۪ماغ گژھٮ۪س نہٕ زٕہٕنۍ پاک۔ نہ آسٮ۪س نمازن منٛز مزٕ، نہ آسٮ۪س تلاوتن منٛز مزٕ، نہ آسٮ۪س درودن منٛز مزٕ، نہ آسٮ۪س مسجد منٛز چین و اطمینان۔ کیٛازِ؟ أمِس چھَنہٕ نظر پاک کِہیٖنۍ۔ أسۍ ٲسۍ اوترَے بیت اللہ شریف کِس زیارتس منٛز، تَتہِ چھُ اکھ ڈاکٹر صٲب پٔتمیو 3 ؤریو پٮ۪ٹھ قیام کران، تٔمۍ فرموو۔ فرمووُکھ، ییٚتہِ اوس اکھ شخص اکھ، یہِ اوس رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس روضس پٮ۪ٹھ پان ماران، اے اللہ، مےٚ کر تہٕ حسنِ خاتمہ عطا، مےٚ کر تہٕ ایٖمانس پٮ۪ٹھ خاتمہ عطا۔ ییٚمہِ ساتہٕ ییٚمہِ دُنیا منٛز نیران، میانہِ زبٲنۍ حظ گژھِ یِہوٚے آسُن کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت مولانا حسین احمد بدیری صٲب رحمۃ اللہ علیہ، شیخ الحدیث دارالعلوم دیوبند، یِم ٲسۍ تَمہِ دۄہ تَتہِ درس دِوان۔ دوٚپُن، مےٚ آو أمِس پٮ۪ٹھ بڑٕ رحم، مےٚ کوٚر أمِس آلو، ژٕ کیٛازِ یوٗت ودان؟ ژےٚ کیٛازِ ییٖژ فِکر مےٚ گژھِ ایٖمانَس پٮ۪ٹھ خٲتمہٕ نصیٖب گژھُن؟ اَسہِ چھا فِکر أمِچ؟ نہ، ایٖماندٲری سان۔ اَسہِ چھُ باسان بس یورٕ گژھو، تورٕ آسُن، ہوٗر آسہِ پرٛاران۔ جنت آسہِ۔ یوٗت سہل چھُنہٕ معاملہٕ کینٛہہ، یوٗت أسۍ سمجھان چھِ۔ ژٕ کیٛازِ یوٗت ودان؟ دوٚپنَس، ژےٚ چھے نہٕ حظ پتہ، یَتھ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ مسجد منٛز ژٕ درس چھُکھ آسان دِوان حدیثُک، أتھۍ منٛز اوس نا میون بوے مؤذن تہِ بٲنٛگۍ؟ أتھۍ منٛز اوس میون بوے، یُس رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ مسجد شریفس منٛز بٲنٛگۍ آسہِ، أمۍ سٕنٛدِس عظمتس کیٛاہ وَنو؟ أمۍ سٕنٛدِس مقامس کیٛاہ وَنو؟ دوٚپنَس، اَدٕ معاملہٕ کیٛاہ گوٚو؟ دوٚپنَس، ییٚمہِ ساتہٕ حظ مےٚ أمۍ سٕے بٲے سُنٛد انتقالُک وقت قریب گوٚو، یُس نا بٲنٛگۍ اوس مسجد نبیَس منٛز، أمِس ٲسۍ أسۍ مرنہٕ کِس وقتہٕ وَنان، کلمہٕ پَر تہٕ یہِ اوس اورٕ وَنان، بہٕ چھُس نہٕ کلمہٕ زانان کینٛہہ۔ بہٕ چھُس نہٕ۔ اللہ اکبر۔ أکِس نمازِ مسجد نبیَس منٛز 50,000 نمازن ہُنٛد ثواب۔ اللہ تعالیٰ کٔرِنۍ یہِ سعادت اَسہِ بار بار نصیب۔ اللہ اکبر۔ دوٚپُن، کلمہٕ پھورِہَس نہٕ مرنہٕ وقتہٕ کِہیٖنۍ۔ اور بہٕ چھُس آز نا ودان، زارو قطار چھُس ودان۔ دوٚپُس، أتھۍ ودنَس دوران ییٚلہِ مےٚ بار بار لوگ ودُن، مےٚ گٔے خوابَس منٛز زیارت نصیب محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ مےٚ کوٚرمَکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، میٲنِس بٲیِس کیٛاہ خطا اوس؟ یہِ اوس تُہنٛدِ یَتھ مسجد شریفَس منٛز بانگہِ ہٕنٛدۍ فرٲیض انجام دِوان، مؤذن سٕنٛدۍ فرٲیض انجام دِوان، مگر موت کہِ وقتہٕ نہ حظ اوس نہٕ کلمہٕ نصیب کینٛہہ۔ کلمہٕ ٲسِس دَپان، دَپان، بہٕ چھُس نہٕ زانان کِہیٖنۍ۔ یہِ چھُ وَنان أمۍ سُنٛد بوے، رسول اللہ صلی اللہ علیہ وسلم فرموو، مےٚ بٲنٛگۍ ہا اوس، مگر بد نظری منٛز اوس مبتلا۔ یِہوٚے گۄناہ چھُ، ییٚمہِ کہِ وجہ سۭتۍ موت کہِ وقتہٕ کلمہٕ گوٚوس نہٕ نصیب۔ آز چھِ اَسہِ نظرن ہٕنٛز حفاظت کٲنٛسہِ؟ تَلہٕ سٲری ؤنِو۔ نوجوانن ہُنٛد چھُ یہِ محبوب مشغلہٕ بنیومُت۔ نوجوانن ہُنٛد چھُ، سفید چھُ ریش گوٚمُت، وُنہِ چھَس نہٕ نظر پاک کینٛہہ۔ اَدٕ کَتہِ گژھٮ۪س وۄنۍ پاک؟ حضرت جنید بغدادی شریف رحمۃ اللہ تعالیٰ علیہ، یہِ چھُ وَتہِ پَکان، اَکہِ عیٖسایَن ہٕنٛز بستی گُزرے۔ کٕمَن ہٕنٛز؟ عیٖسایَن۔ عشقِ رسول گوٚو نہٕ نعت پَرنُے یوت کینٛہہ، دۄہ مناوٕنۍ کینٛہہ۔ توجہ کٔرۍزیو، میانٮ۪ن أچھن منٛز تہِ گژھِ آسُن عشقِ رسول۔ ییٚمہِ سٕنٛدٮ۪ن أچھن منٛز آسہِ رسول اللہ صلی اللہ علیہ وسلم عشق، سُہ وٕچھا تِمو أچھو سۭتۍ غلط؟ تَلہٕ حظ بہٕ وَنہٕ تۄہہِ۔ میانٮ۪ن کنن تہِ گژھِ آسُن عشقِ رسول۔ بہٕ گژھٕ نہٕ کنو سۭتۍ تہِ بوزُن کِہیٖنۍ، ییٚمہِ نِش منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیرت چھنہٕ مناوٕنۍ آسان کینٛہہ، سیرت چھِ اپناوٕنۍ آسان۔ سیرت چھِ اپناوٕنۍ آسان۔ اللہ اکبر۔ حضرت جنید بغدادی رحمۃ اللہ تعالیٰ علیہ عیٖسایَن ہٕنٛز بستی منٛز نا سۭتۍ پکان، شاگرد چھُ اکھ سۭتۍ، حافظ قرآن۔ شاگرد چھُ سۭتۍ۔ حافظ قرآن۔ یہِ شاگرد چھُ وَنان اُستادس پننِس جنید بغدادی رحمۃ اللہ، حضرت، کیٛاہ یِتھۍ لوٗکھ تہِ گژھان جہنمس منٛز؟ انگریز چھِنہ خوٗبصوٗرت آسان۔ انگریزن چھِ شکل۔ کیٛاہ یِتھۍ لوٗکھ تہِ گژھان جہنمس منٛز؟ حضرت جنید بغدادی رحمۃ اللہ تعالیٰ فرمان، ژےٚ کیٛاہ اَتھ سۭتۍ، نظر تھاو بۄن کُن، ژےٚ چھُے حُکم۔ قل للمؤمنین یغضوا من ابصارہم ویحفظوا فروجہم۔ یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو حض یِمن مومنیٖنن، یِمو ایمان چھُ اوٚنمُت کٔمۍ سٕنٛدِس ذاتس پٮ۪ٹھ؟ حضرت اللہ۔ حضرت سیدنا بڑِ پان حضرت اللہ۔ تِم گژھن پننہِ نظرٕ کیٛاہ تھاونہِ؟ بۄن کُن۔ ہے، ہے، ہے۔ اللہ اکبر۔ سون نبی اوس حیا وول، سٲری ؤنِو صلی اللہ علیہ وسلم۔ نبی سٕنٛز مُبارک نظر تہِ ٲس حیا وول۔ بے شک۔ نبی سُنٛد پکُن تہِ اوس حیا وول۔ بے شک۔ نبی سُنٛد بولُن تہِ اوس حیا وول۔ نبی سُنٛد لباس تہِ اوس حیا وول۔ نبی سُنٛد بوزُن تہِ اوس حیا وول۔ یِہوٚے گژھِ آسُن رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ اُمتی ہُنٛد حال۔ أمۍ سٕنٛدِ پکنہٕ سۭتۍ گژھِ ترُن فِکرِ، یہِ چھُ رسول خدا سُنٛد غلام پکان۔ صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِ وٕچھنُک انداز تہِ گژھِ آسُن دوٗرے ترُن فِکرِ، یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد داغدار یپٲرۍ پکان۔ أمۍ سٕنٛدِ کلام کرنُک طریٖقہٕ تہِ گژھِ آسُن، یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد اُمتی۔ اللہ اکبر۔ زندگی بڑٕ مختصر۔ یتھ زندگی گژھِ مۄہر آسٕنۍ محمد رسول اللہ۔ گژھِ نا؟ تیٚلے چھنا کامیاب؟ اگر نہٕ مۄہر آسٮ۪س رسول خداے صلی اللہ علیہ وسلم ہٕنٛز، تیٚلہِ کامیاب کِنہٕ ناکٲمی؟ آز چھِ أسۍ یِہوٚے ناکٲمی توے مُسلمان پننیو أچھو وٕچھان۔ أسۍ چھِ تِم اعمال کران یِم نہٕ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ رلان چھِ کِہیٖنۍ۔ اللہ اکبر۔ دپان چھُس نظر تھاو پننہِ بۄن کُن، نظرن ہٕنٛز کر حفاظت۔ حالانکہ تذکر چلان چھُ جہنمُک۔ کیٛاہ حظ، یِم تہِ گژھن جہنمس؟ دوٚپنس، ژےٚ کیٛاہ اتھ سۭتۍ، ژےٚ چھے نظر تھاونہِ بۄن کُن۔ یِم کوٚت گژھن، ژےٚ کیٛاہ اتھ سۭتۍ؟ دوٚپنس، نہ حظ، بس یوں ہی ووٚن۔ چھُنہ انسان کُنہِ ساتہٕ گۄناہ کران، پتہٕ اگر ونان چھُس، یہِ کیٛاہ چھُ کران، تورٕ لاگان کیٛاہ کرنہِ؟ بحث مباحثہ کرنہِ۔ یہِ گۄناہن پٮ۪ٹھ بحث مباحثہ کرُن، یہِ چھُ شیطان سُنٛد طریٖقہٕ۔ یہِ کس سُنٛد چھُ؟ شیطان۔ 5 ؤری گٔے، 10 ؤری گٔے، 20 ؤری گٔے، منٛزٕ یہِ شاگرد آو بیٚیہِ پننِس اُستادس نِش، حضرت جنید بغدادی صٲب کٔرِو رحمتہ اللہ علیہ۔ جنید بغدادی رحمتہ اللہ۔ دوٚپُس، حضرت، ژےٚ حظ چھِ پتہ، بہٕ حظ اوسُس حافظ قرآن، لیکن قرآنس منٛز چھِ آز کینٛہہ آیتہٕ یاد، باقی سورُے مٔشِتھ گوٚمُت۔ دوٚپنس، گۄناہ ما چھُ کینٛہہ گوٚمُت؟ دوٚپنس، نہ حظ، یِتھ پٲٹھۍ چھُم نہٕ یاد کینٛہہ۔ یِتھ پٲٹھۍ چھُم نہٕ یاد کینٛہہ۔ یِتھ پٲٹھۍ چھُم نہٕ یاد کینٛہہ۔ گۄناہ چھُم گوٚمُت۔ نماز چھُکھا پران؟ اہن حظ، سارے باجماعت پران۔ تکبیر اولیٰ چھُم نہٕ فوت گوٚمُت کینٛہہ۔ دوٚپنس، نہ، کُس تام گۄناہ چھُے گوٚمُت، یاد کر۔ دوٚپنس، اہن حظ، یُتھُے 20 ؤری برونٛٹھ بہٕ ژےٚ سۭتۍ اوسُس نا پکان تِمن عیٖساین ہٕنٛز بستی منٛز۔ مےٚ حظ پیٚیہِ تِمن کورٮ۪ن پٮ۪ٹھ نظر، مےٚ ووٚن، یِتھۍ لوٗکھ تہِ گژھن، جہنم۔ مگر نظر حظ گٔے تھوڑا بد پہنس۔ دوٚپنس، تَمے بد نظری ہٕنٛز نحوست چھِ 20 وُہٕرۍ درٛاے اَسہِ سیٖنہٕ منٛز قرآنِ پاک۔ استغفر اللہ۔ سون حال کیٛاہ آسہِ؟ آز چھا ہمسایہِ کوٗر وٕچھِتھ اَسہِ پنٕنۍ بیٚنہِ یاد پٮ۪وان؟ نہ، سٲری ؤنِو ایٖماندٲری سان۔ آز چھُ یہِ فیشن بنیومُت۔ فیشن مہٕ بنٲیِو کِہیٖنۍ۔ أتھۍ فرموو رسول اللہ صلی اللہ علیہ وسلم، "النظر سهم من سهام ابلیس۔" نبی کریم صلی اللہ علیہ وسلم فرموو، یُس یہِ نظر چھو، یہِ چھو شیطان سٕنٛدیو تیٖرو منٛز اکھ تیٖر اکھ۔ شیطان سٕنٛدیو تیٖرو منٛز۔ مگر کُس تیٖر؟ مسموم، یہِ چھُ زہریٖلہٕ تیٖر۔ یہِ چھُ زہریٖلہٕ۔ اگر عام تیٖر آسہِ تہٕ زخمی گژھِ، لیکن یتھ تیٖرس زہر آسہِ لٲگِتھ، یہِ کیٛاہ کرٮ۪س؟ یہِ کرٮ۪س ہلاکٕے۔ ییٚمہِ ساتہٕ زہر اندر گژھِ، أمِس لگہِ نہٕ چین سکوٗن کِہیٖنۍ۔ توے چھُنہٕ آز سانٮ۪ن نمازن منٛز اَسہِ مزٕ لگان کِہیٖنۍ۔ سانہِ ذِکرِ منٛز چھُنہٕ اَسہِ مزٕ لگان کِہیٖنۍ۔ تِلاوتس منٛز چھُنہٕ مزٕ لگان کِہیٖنۍ۔ مسجد منٛز چھُنہٕ مزٕ لگان کِہیٖنۍ۔ وجہ کیٛاہ چھُ؟ وجہ کیٛاہ چھُ؟ نظرن ہٕنٛز بوٚڑ بوٚڑ چیٖز، ییٚمہِ کہِ وجہ سۭتۍ ایٖمانس پٮ۪ٹھ پگاہ خٲتمہٕ چھُس نہٕ گژھان کِہیٖنۍ، سُہ چھُ نظرن ہٕنٛز آوارگی۔ بیٚیہِ چھُ اَکہِ پھِرِ کٔرِو پننٮ۪ن نظرن ہٕنٛز حفاظت، فرموو رسول اللہ صلی اللہ علیہ وسلم۔ یُس پننٮ۪ن نظرن ہٕنٛز حفاظت کرِ، اللہ اکبر، أمِس چھُ اللہ جل شانہ ایٖمانٕچ حلاوت نصیٖب کران۔ أمِس چھُ سجدن منٛز مزٕ یِوان، أمِس چھُ تلاوتس منٛز مزٕ یِوان۔ آز یُتھُے مسجد منٛز یِوان، کیٛاہ چھُ کران؟ زن چھُ تایہِ منٛز گُرُن کران، دپان، "بہٕ کر ژلہٕ، بہٕ کر ژلہٕ واپس، بہٕ کر ژلہٕ واپس۔" یہِ چھُ اَمہِ بدنظری سۭتۍ گژھان۔ یہِ چھُ اَکہِ پھِرِ کٔرِو پننہِ نظرٕ پاک، پتہٕ وٕچھِو مزٕ کیٛاہ لگہِ۔ یُتھُے یہِ سجدس منٛز آسہِ نا پنُن کلہٕ ترٛاوان، أمِس آسہِ باسان، مےٚ ترٛوو اللہ جل شانہ سٕنٛدٮ۪ن قدمن پٮ۪ٹھ کلہٕ۔ أمِس آسہِ باسان، یُتھ مزٕ لگہِ سجدس منٛز۔ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ سانٮ۪ن یِمن ماجن بیٚنٮ۪ن کورٮ۪ن کیٛاہ چھُ گوٚمُت؟ یِم چھےٚ نمازن ہٕنٛز پابندی کران کِہیٖنۍ۔ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا خۄفتن نماز پتہٕ ٲس مصلیٰ ترٛاوان۔ خۄفتن نماز پتہٕ؟ مصلیٰ۔ اَمہِ پتہٕ ٲس دۄن رکٲژن ہٕنٛز نیت کران۔ کٔژَن رکٲژن؟ دۄن رکٲژن۔ یِتھ پٲٹھۍ ٲسۍ نمازِ منٛز مشغوٗل گژھان، ییٚلہِ سلام ٲسۍ نا پھیران، اَمہِ ساتہٕ ٲس بٲنٛگۍ صُبحٕچ بانٛگ دِوان۔ سبحان اللہ۔ کٔژ رکٲژ؟ زٕ رکٲژ۔ اللہ اکبر۔ یِوان زٕ رکٲژ آسان۔ اَمہِ پتہٕ ٲس پنٕنۍ دست مبارک تھوٚد تُلان، اے اللہ، یتھ راتس کیٛاہ گوٚو؟ زٕ رکٲژ تہِ چھنہٕ وۄنۍ یِوان اطمینان سان پرنہٕ کینٛہہ۔ أسۍ چھِ کالہٕ شۄنٛگان، صُبحس وۄتھان دپان، راتس کیٛاہ گوٚو؟ اَکُے لرِ پھُر نہ درٛاس۔ اَکُے؟ یہِ فجر نماز منٛز غٲر حٲضری، یہِ چھِ بدنصیٖبی ہٕنٛز علامت۔ یہِ کیٛاہ چھُ؟ بدنصیٖبی۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، یُس صُبحٕکۍ فجر پٔرِتھ گرِ نٮ۪بر نیرِ، مسجد شریٖفس کُن، فجر کتہِ پرِ؟ سُنت کتہِ پرِ؟ گرِ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ چھا ترٛےٚ انعامات چھُ دِوان حضرت اللہ جل شانہ۔ کٔژ انعامات؟ ترٛےٚ۔ آز چھِنہ سٲری نالان، خاندارِنۍ نہ حظ چھَم نہٕ قابوٗوَس منٛز کِہیٖنۍ۔ خاندارِنۍ نالان، یَتھ حظ کیٛاہ وَنَے، زَن چھُ ظٲلِم گَرَس منٛز۔ یہِ چھا وَنان؟ نمروٗد، فرعون چھُ۔ وۄنۍ اگر دۄنوٕنی بٲژَن برابری دَپان، شُرٮ۪و أنۍ تنٛگ۔ نیٚچوِس پرٛژھِو، دوٚپُس، مول حظ کیُتھ تام، سٲری کران شکایت۔ بوے چھُ بٲے تنٛگ اوٚنمُت، بوے چھُ ہمساے، چھُ ہمساے تنٛگ اوٚنمُت۔ فرموو رسول اللہ صلی اللہ علیہ وسلم ارشاد، یُس فجرٕکۍ سُنت پٔرِتھ گرِ نٮ۪بر نیرِ، کوٚت گژھِ؟ اللہ جل شانہ چھُ گۄڈٕ أمۍ سٕنٛدِس گرس منٛز نیاے تُلان۔ دۄن بٲژن درمیان آسہِ نہٕ نیاے کِہیٖنۍ، ماجہِ تہٕ کورِ درمیان آسہِ نہٕ نیاے کِہیٖنۍ، نیٚچوِس تہٕ مٲلِس درمیان آسہِ نہٕ نیاے کِہیٖنۍ۔ یہِ کَمِچ نحوست چھُ؟ فجر نمازِ ہٕنٛز۔ یہِ گٔے فجر نمازِ ہٕنٛز سُنت۔ کَتہِ آسو پران یہِ؟ گرِ۔ گرِ نٮ۪بر نیٖرِتھ آسو کوٚت پران؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، آز چھِنا سٲری پریشان، روزگارس کیٛاہ بنہِ؟ آز چھُنہٕ پگاہ آسیا؟ نبی کریم صلی اللہ علیہ وسلم فرموو، أمِس چھُ اللہ جل شانہ رزقٕچ فارغ البالی عطا کران۔ أمۍ سٕنٛدِ رزقٕچ ذمہ دٲری چھُ ہٮ۪وان کُس پانہٕ؟ ذاتِ پاکِ حضرت اللہ جل شانہ۔ فجر اگر سُنت کتہِ پرِ؟ گرِ۔ کیٛازِ سُنت پرُن گرِ، یہِ چھُ سُنت رسول اللہ۔ صلی اللہ علیہ۔ کتہِ ٲسۍ پران پتہٕ سُنت؟ گرِ۔ اللہ، آز چھَنہٕ وٮ۪بر، آز چھُ وٮ۪بر کتی۔ برونٛٹھ اوس اکھ زینان تہٕ 10 ٲسۍ کھٮ۪وان۔ آز چھِ سٲری زیننہٕ درٛامٕتۍ۔ یا چھا کٲنٛسہِ یِوان؟ مرد تہِ درٛاے زیننہِ، زَنہِ تہِ درٛاے۔ زنان تہِ درٛاے وۄنۍ زیننہِ۔ یا چھا کٲنٛسہِ یِوان؟ اللہ۔ بہٕ وَنہٕ کیٛازِ؟ کیٛازِ چھَنہٕ آز برکت؟ یہِ چھِ اَمہِ وجہ سۭتۍ أسۍ چھِنہٕ سُلہِ سُلہِ وۄتھان کینٛہہ۔ أسۍ چھِنہٕ، ییٚتہِ چھُ ہوٗن آسان، کٔژ کٔژ بچہِ چھِ زٮ۪وان؟ ستھ ستھ۔ ہاں، پانٛژھ پانٛژھ، ٲٹھ ٲٹھ، 10 10۔ مگر تۄہہِ چھا تِہِنٛدۍ کھِرِ وٕچھمٕتۍ کُنہِ جایہِ؟ ہوٗنٮ۪ن ہِنٛدۍ کھِرِ۔ کَٹھ کٔژ چھُ دِوان ؤریَس منٛز؟ تٔرِو ؤنِو۔ اور بیٚیہِ چھُس پوٗرٕ دُنیا شرٛاکھ ہٮ۪تھ پَتَے آسان، کھِرِ کٕہٕنٛدۍ آسان؟ تٔرِو ؤنِو۔ ہوٗنِس چھا کانٛہہ پَتَے آسان شرٛاکھ ہٮ۪تھ؟ وجہ؟ یہِ ہوٗن چھُ آسان راتَس ہُشارَے، شۄنٛگان کر چھُ یہِ؟ صُبحٲے۔ فجرس، ییٚمہِ ساتہٕ رِزقٕکۍ دروازٕ بنٛد آسان، تَوَے چھِ أمۍ سٕنٛز زِندگی منٛز بے برکتی۔ کَٹھ چھُ صُبحٲے آسان ہُشارَے گوٚمُت۔ کَٹھ چھُ آسان صُبحٲے؟ یہِ چھِ فجرس منٛز اللہ تعالیٰ ہن برکت تھٲومٕژ۔ کَتھ منٛز تھٲومٕژ؟ فجرس منٛز اللہ تعالیٰ ہن برکت تھٲومٕژ۔ ییٚلہِ بدنظری گٔے، یِہوٚے حال چھُ آز سانٮ۪ن نوجوانن ہُنٛد۔ راتس آسان ہُشارَے، شۄنٛگان کر؟ صحیح چھا؟ یُس یہِ صُبحٲے یِم فجرس منٛز حٲضِر چھِنہٕ گژھان کِہیٖنۍ، وجہ کیٛاہ چھُ اَمہِ نحوستُک؟ یہِ چھُ بدنظری ہُنٛد یِمن نا اللہ تعالیٰ، نہ چھُ دۄہس قرار، نہ چھُ راتس چینہٕ سکوٗن۔ ییٚمہِ ساتہٕ رِزقٕکۍ دروازٕ نہ یَلہٕ ٲسۍ، برکتٕکۍ دروازٕ یَلہٕ ٲسۍ، مغفرتٕکۍ دروازٕ یَلہٕ ٲسۍ، تَمے ساتہٕ چھُ یِمن کُس شیطان نِندٕر ترٛاوان۔ یہِ چھُ اَمے بدنظری ہُنٛد وجہ۔ اللہ اکبر۔ وۄنۍ اگر یژھان چھِ أسۍ ایٖمانس پٮ۪ٹھ گژھِ خٲتمہٕ نصیٖب گژھُن، کیٛاہ آسو کران؟ فجر نماز۔ گۄڈٕ آسو پننٮ۪ن نظرن ہٕنٛز حفاظت کران۔ یُس نوجوان پننٮ۪ن نظرن ہٕنٛز حفاظت کرِ، واللہ العظیم، تٔمِس چھُنہٕ راتس ہُشارٕے روزُن کینٛہہ۔ نتہٕ چھُ سزا۔ نتہٕ چھُس یہِ سزا۔ اللہ اکبر۔ کرو سٲری؟ انشاءاللہ۔ دوٚیِم کتھ، ییٚمہِ کہِ وجہ سۭتۍ اللہ جل شانہ ایٖمانس پٮ۪ٹھ خٲتمہٕ نصیٖب کرٮ۪س، سُہ گوٚو صدقُک گژھِ اہتمام کرُن۔ کمیُک؟ صدقہٕ۔ کیٛاہ کرو؟ صدقُک آسو اہتمام۔ اہتمام کرُن۔ نبی کریم صلی اللہ علیہ وسلم فرموو ارشاد، صدقہٕ چھُ اللہ تعالیٰ سٕنٛدِس غضبس تہٕ غصس دوٗر کران، بیٚیہِ چھُس سوٗئے خٲتمہٕ نِش اللہ جل شانہ حفاظت کران۔ یس یِژھ استطاعت آسہِ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، "اتقوا النار ولو بشق تمرة۔" فرمووُکھ، جہنم نِش ٲسِو بچان، اگرچہِ کھجوٗر کہِ اَکے ٹُکرٕ سۭتۍ کیٛاہ آسہِ۔ اگرچہِ کھجوٗر کہِ اَکہِ ٹُکرٕ سۭتۍ۔ اَکے۔ لہذا صدقُک آسو اہتمام کران۔ کیٛاہ کرو؟ صدقُک۔ یوٗتُے آسہِ، رۄپَے، 2 رۄپیہِ، 10 رۄپیہِ، ییٖژاہ پانَس کیٛاہ آسہِ، خشیت آسہِ، صدقُک آسو اہتمام کران۔ ترٛیٚیِم، مسجد سۭتۍ جُڑنٕچ آسو کوٗشِش کران۔ کیٛاہ؟ سٲری ؤنِو۔ مسجد سۭتۍ جُڑُن۔ رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ییٚلہِ کٲنٛسہِ ہُنٛد ٲخری وقت چھُ یِوان، عزرائیل چھُ گۄڈٕ مسجدِ منٛز واتان۔ آز چھُ مےٚ ییٚمہِ بستی منٛز ییٚمِس فلٲنِس روح قبض کرُن، أمۍ کیٛاہ کوٚر ژےٚ سۭتۍ معاملہٕ؟ اگر أمۍ مسجد ٲس آباد تھٲومٕژ، فرموو رسول اللہ صلی اللہ علیہ وسلم، ایٖمانس پٮ۪ٹھ گژھٮ۪س خٲتمہٕ نصیٖب۔ تحصیلدارس گژھِ نہٕ، ڈی سی یس گژھِ نہٕ، یوٚت أسۍ گژھان چھِ، ڈِوکامس گژھِ نہٕ، اَدٕ کوٚت؟ مسجد۔ ہاں؟ راتھ ییٚمہِ ساتہٕ قٲری صٲب تہٕ خۄدایَس حوالہٕ آسہِ گوٚمُت، ییٚلہِ حضرت عزرائیل آسہِ، ہتا کیٛاہ چھُکھ وَنان ییٚتہِ؟ یہِ اوس ییٚتہِ مسجد عمامتٕے کران۔ یہِ اوس ییٚتہِ مسجد عمامت۔ أمۍ سٕنٛدِ بہانہٕ ٲس مسجدٕے آباد، لہذا مرُن تہِ آباد، قبر تہِ آباد، انشاءاللہ ٲخرت تہِ آسہِ آباد۔ بے شک، بے شک۔ انشاءاللہ؟ انشاءاللہ۔ ٲخرت تہِ آسہِ آباد۔ بیٚیہِ ییٚمہِ ساتہٕ کُنہِ بستی منٛز اہلِ دل گُزرِ، اہلِ علم گُزرِ، اللہ تعالیٰ سُنٛد یہِ گژھو کوٗشِش کرٕنۍ، یہِ گژھِ سٲنسٕے قبرستانس منٛز دفن گژھُن۔ بے شک۔ اَمِکۍ چھِ برکات آسان۔ ییٚلہِ دُنیاہَس منٛز چھِنہ رٕتۍ ہمسایہِ سٕنٛدۍ برکات آسان، مرنہٕ پتہٕ تہِ چھِ رٕتۍ ہمسایہِ سٕنٛدۍ اثرات أمِس پٮ۪ٹھ پٮ۪وان، اَتھ قبرستانَس پٮ۪ٹھ پٮ۪وان۔ یِم أنٛدۍ أنٛدۍ قبرٕ آسان، تِہنٛدِ رٕژرُک فٲض چھُ یِمن تہِ واتان۔ حضرت مولانا احمد علی لاہوری، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ چھُ سِکہٕ گرس منٛز زامُت۔ کتھ منٛز؟ سِکہٕ گرس منٛز۔ لیکن اللہ تعالیٰ ہن دیُت أمۍ سٕے ہدایت، أمۍ سٕے اَتھِ لیکھنووُن قرآن پاکٕچ تفسیٖر۔ سبحان اللہ۔ کٲشرِس چھُنہٕ تَگان قرآن پَرُن کِہیٖنۍ۔ لیکن اللہ تعالیٰ چھُ بے نیاز، یہِ ما چھُ کٲشرٮ۪ن ہُنٛد محتاج۔ کٲنٛسہِ دِیہِ ہدایت، سُہ چھُ دیٖنٕچ خدمت کران۔ اللہ اکبر۔ أمۍ لیٚچھ تفسیٖر احمدی، مولانا احمد علی لاہوری رحمۃ اللہ تعالیٰ علیہ۔ اَمہِ اندازُک ولی خداے اوس۔ حضرت مولانا محمد علی اوکاڑی فرمان، بہٕ اوسُس کالجس پران، مےٚ دوٚپ، بہٕ آزماوَن پیٖر کیُتھ چھُ۔ چھُنہ کالج لٔڑکن آسان پرٛاپھ۔ گۄڈٕ چھُنہٕ یِمن بیٚہوٲنی کِہیٖنۍ۔ کتھِ کتھِ پٮ۪ٹھ کران اعتراض۔ توجہ کٔرۍزیو۔ دوٚپُن، بہٕ گژھٕ أمِس نا، بہٕ وٕچھٕ یہِ کیُتھ چھُ۔ پوٗرٕ دُنیاہَس منٛز دَپان اورٕ آو نفرا، دوٚپُن، ہے، یِم چھِ حرام چہِ 5 رۄپیہِ۔ گژھٕ نا، دوٚپ، یِہوٚے کیٛاہ سا چھُ موقعہٕ پیٖرَس ٹیسٹ کرنُک۔ ہاں؟ دوٚپُن، مےٚ أنۍ یِمَن 5 رۄپیَن سنگتر، 5 رۄپیَن أنِم سنگتر، اَتھ تھوٚوُم نِشان، یِم چھِ حرام چٮ۪ن 5 رۄپیَن۔ بیٚیہِ ترٛایَم 2 رۄپیہِ پنٛنہِ، تِمَن تہِ أنِم سنگتر۔ بنووُم ٹوٗکٕر اَکھ تہٕ ییٚلہِ حضرتَن نِش وٲتۍ، کلامہ شلامہ کوٚرُم، دوٚپُکھ، حضرت، یہِ گوٚو میٛانہِ طرفہٕ ہدیہِ۔ یہِ گوٚو میٛانہِ طرفہٕ ہدیہِ۔ دَپان، حضرت چھِ یِمَن سنگترن وٕچھان، اَڑٮ۪ن تُلان یِتھ پٲٹھۍ یَتھ کُن تھاوان، اَڑٮ۪ن تُلان۔ دَپان، مےٚ وٕچھ یِم تمام 5 رۄپیَن ہٕنٛز سنگتر تُلِتھ تھٲوِتھ أکِس طرفس کُن، أتی فرمووُکھ، ان سنگتروں سے مجھے حرام کی بو آ رہی ہے۔ سبحان اللہ۔ تہٕ اہلِ دل کِتھ چھِ آسان؟ کیٛاہ فرموو؟ أتھۍ فرموو رسول اللہ صلی اللہ علیہ وسلم، اتقوا بفراسة المؤمن، أمِس مومنہٕ سٕنٛدِ فراست نِش ٲسۍزیو کھۄژان، فإنه ينظر بنور الله، یہِ چھُ اللہ تعالیٰ سٕنٛدِ نوٗرٕ سۭتۍ آسان وٕچھان۔ کیٛاہ آسان؟ ییٚلہِ پَنُن پان چھُنہ خۄدایَس کران حوالہٕ، اللہ تعالیٰ فرمان، بہٕ چھُس أمۍ سٕنٛدِ أچھ بَنان، ییٚمہِ سۭتۍ یہِ وٕچھان چھُ۔ بہٕ چھُس أمۍ سٕنٛز زبان بَنان، ییٚمہِ سۭتۍ یہِ بولان چھُ۔ بہٕ چھُس أمۍ سٕنٛدۍ کَن بَنان، ییٚمہِ سۭتۍ یہِ بوزان چھُ۔ دَپان، مےٚ گوٚو بَڑٕ افسوس، مےٚ کیٛازِ کَرے یہِ غلطی؟ مےٚ کیٛازِ کَرے یہِ غلطی؟ دَپان، اَمہِ پَتہٕ چھُ وَنان، حضرت، اب مجھے اپنے ساتھ بیعت کر لیجیے۔ مےٚ کَرنٲیتو پانَس سۭتۍ بیعت، بہٕ کَرٕ تۄہہِ سۭتۍ اصلاح گژھِ، مےٚ کٔرۍتو تربیت۔ دَپان، حضرتو فرموو، تم بیعت کے لیے تھوڑی آئے تھے، تم تو امتحان کے لیے آئے تھے۔ تم تو امتحان کے لیے۔ دَپان، مےٚ پَشتو سخت، مےٚ کیٛازِ کٔر یہِ غلطی؟ یِم ٲسۍ ہمیشہِ لاہورس منٛز درسِ قرآن دِوان، پوٗرٕ دُنیا پٮ۪ٹھ ٲسۍ لُکھ یِوان۔ لیکن یُتھُے قرآن پاک ٲسۍ نا شروٗع کران، أمۍ سٕنٛدیو أچھو منٛز اوس أچھ جٲری گژھان۔ أمۍ سٕنٛدیو أچھو منٛز اوس أچھ جٲری گژھان۔ سٮ۪ٹھاہ تھوٚد ؤلی خداے، سٮ۪ٹھاہ بوٚڑ عٲلِم، حضرت مولانا احمد علی لاہوری رحمۃ اللہ۔ ییٚلہِ ییٚمہِ دُنیا گُزریو، پنٕنۍ أکۍ شاگردن وُچھ خوابس منٛز، حضرت، اللہ تعالیٰ ہن کیٛاہ کوٚر ژےٚ سۭتۍ معاملہٕ؟ دوٚپنَس، عجیٖب معاملہ گوٚو۔ کیٛاہ گوٚو؟ عجیٖب معاملہٕ۔ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز ٲسۍ لوٗکھ گژھان، میٛٲنۍ وٲرۍ تہِ آے، بہٕ تہِ گوس۔ یُتھُے بہٕ اندر ژاس، مےٚ آو وَدُن۔ بہٕ اوسُس نا وَدٲنی۔ اللہ تعالیٰ سٕنٛدِ خوف سۭتۍ گژھو کُنہِ ساتہٕ أچھ تہِ والٕنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، حضرت جبریل امین علیہ الصلوۃ والسلام آے مےٚ نِش، تِمو فرمووُم، تُہٕنٛز اُمت یُس عمل چھِ کران، تَتھ حض چھِ ترٛکٕر لٔگِتھ۔ یُس عمل کیٛاہ یی؟ مگر تُہٕنٛدِ اُمتُک اکھ عمل چھُ سُہ، یَتھ نہٕ ییٚتہِ کانٛہہ ترٛکرٕے چھِ کینٛہہ، سُہ حض گوٚو تُہٕنٛدِ اُمتُک وَدُن۔ یُس اللہ تعالیٰ سٕنٛدِ خوف سۭتۍ أچھ چھُ وَسان، تَتھ منٛز چھَنہٕ ییٚتہِ کٕہٕنۍ ترٛکر بَنیمٕژ۔ سُہ چھُ نارِ جہنم کٮ۪ن سمندرن ژھٮ۪تہٕ کران۔ سُہ چھُ نارِ جہنم کٮ۪ن۔ دَپان، مےٚ آو بے حد وَدُن۔ دَپان، اورٕ آیَم آواز، احمد علی، ژٕ چھُکھا آز تہِ وَدٲنی؟ دَپان، اَتھ پٮ۪ٹھ آو زیادَے وَدُن۔ اَتھ پٮ۪ٹھ آو زیادَے وَدُن۔ دَپان، اورٕ آیہِ آواز، احمد علی، آج تیرے رونے کا دن نہیں ہے، آج تو تیرے انعام کا دن ہے۔ دَپان، اَتھ منٛز آو زیادَے وَدُن، کیٛازِ اللہ تعالیٰ ہَس برونٛہہ کَنہِ چھُنہٕ کھڑا گژھُن سہل۔ کینٛہہ۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَا النَّفْسَ عَنِ الْهَوَىٰ۔ یُس اللہ تعالیٰ ہَس برونٛہہ کَنہِ کھڑا گژھنَس کھۄژان چھُ اور پننِس نفسَس چھُ گۄناہ نِش رُکاوان، فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ۔ تٔمۍ سُنٛد ٹھِکانہٕ کیٛاہ چھُ؟ جنت۔ اللہ تعالیٰ ہَس برونٛہہ کَنہِ کھڑا گژھُن ما چھُ سہل کَتھ؟ دَپان، اَتھ پٮ۪ٹھ آو زیادَے وَدُن۔ اورٕ آیہِ آواز، احمد علی، آج تیرے رونے کا دن نہیں، آج تو تیرے انعام کا دن ہے۔ مےٚ چھُ ژےٚ سۭتۍ یوٗت محبت احمد علی، یُس ژےٚ قرآنٕچ خدمت چھےٚ کٔرمٕژ۔ مےٚ چھُ چون یوٗت محبت۔ واللہ، یَتھ قبرستانَس منٛز ژٕ دفن گوٚوکھ، مےٚ چھُکھ ژٕ یوٗت نہ پسنٛد۔ یہِ قرآنٕچ خدمت چھِ مےٚ چٲنۍ ییٖژ پسنٛد۔ یَتھ قبرستانَس منٛز ژٕ دفن گوٚوکھ، چانہِ برکت یِمن تہِ قبرستان وٲلۍ تَتہِ دفن ٲسۍ، تِمن سارنٕے کٔر مےٚ مغفرت۔ آمین۔ یہِ چھُ قرآنَس اللہ تعالیٰ ہَن شرف دیُتمُت۔ قٲری صٲب تہِ اوس قرآن چہِ خدمت کران۔ انشاءاللہ چھُ اُمید، اللہ تعالیٰ بناوِ ضروٗر یہِ مغفرتُک ذٔریعہٕ۔ کیٛازِ قرآنَس چھُ یہِ اللہ تعالیٰ ہَن یہِ شرف دیُتمُت۔ یہِ چھِ مغفرتٕچ کِتاب، یہِ چھِ رحمتٕچ کِتاب، یہِ چھِ برکتٕچ کِتاب، یہِ چھِ یہِ حظ یہِ فضلٕچ تہٕ احسانٕچ کِتاب۔ مگر اَسہِ ترٛٲو یِہوٚے کِتاب۔ اَسہِ ترٛٲو یِہوٚے کِتاب۔ اللہ اکبر۔ ترٛیٚیِم چیٖز، ترٛیٚیِم چیٖز، سُہ گوٚو مسواکُک گژھو اہتمام کرُن۔ کیٛاہ؟ مسواک۔ کرو۔ مسواک چھُ یوٗت اہم چیٖز، فرموو رسول اللہ صلی اللہ علیہ وسلم۔ مسواک کہِ اہتمام کہِ برکت چھُ موت کہِ وقتہٕ ایمان تہٕ کلمہٕ نصیب گژھان۔ 8، 8، 10، 10 برٛش چھِ گرن منٛز، کیٛازِ ٹٲلۍ لٲگۍ نہٕ اَسہِ تہٕ اَنان؟ ٹٲلۍ گٔیاو ٹھیٖک، مگر مُسلمٲنی گژھن نہٕ مٔشراوٕنۍ کِہیٖنۍ۔ مُسلمٲنی گژھن۔ رسول اللہ صلی اللہ علیہ وسلم فرموو ارشاد، یِم بیت الخلا چھِ، یِم چھِ آسان شیطان سٕنٛدۍ، اَتھ چھُ شیطٲنی زیادٕ آسان، نہ تسلط آسان، خبیث جِنات آسان، شیاطین آسان۔ مےٚ چھِ اکثر پرٛژھان، یُتھُے حظ گرٕ واتان، پریشٲنی حظ ہنٛگہٕ منٛگہٕ چھِ گژھان، نیاے حظ چھِ ہنٛگہٕ منٛگہٕ گژھان، خبر یہِ معاملہٕ چھا؟ نیٚبرٕ حظ چھُ ٹھیٖک آسان، گرٕ واتان، بہٕ چھُس دَپان، یاد تھٲیِو، سٲنۍ گرٕ چھِ جِناتن اور شیاطیٖنن ہٕنٛدۍ گُزرگاہ بنیمٕتۍ۔ کیٛاہ بنیمٕتۍ؟ گُزرگاہ۔ شیاطیٖنن اور جِنات۔ برونٛٹھ ٲسۍ بیت الخلا آسان کتہِ؟ محلس منٛز اوس اکھ دوٗر آسان۔ لیکن پتہٕ تُل أمۍ وارٕ وارٕ تتہِ پٮ۪ٹھ ژٕہ ٹٕہہ کوٚت ژلان؟ گرٕ۔ آنگنس منٛز۔ پتہٕ یُتھُے 90، 95 آو تہٕ آنگنہٕ منٛز تُجِن ٹٕہہ تہٕ کوٚت ژاو؟ کُٹھٮ۪ن منٛز۔ ژاو وُزس منٛز۔ 2000 پٮ۪ٹھ تُج أمۍ وُزٕ منٛز تہٕ وۄٹھ کوٚت ژاو؟ آز گژھِ آسُن اٹیچڈ۔ آز گژھِ آسُن۔ اَتہِ کٕم بیٚہن؟ تَلہٕ حظ بہٕ وَنہٕ تۄہہِ۔ بیت الخلا کٕہٕنٛز جاے چھِ؟ تَوَے ییٚمہِ ساتہٕ أسۍ بیت الخلا گژھان، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرموو؟ نیٚبرٕ ٲسۍزیو دُعا پَران، بسم اللہ، اللہم انی اعوذ بک من الخبث والخبائث۔ یہِ چھُ رسول خداے صلی اللہ علیہ وسلم ہٕنٛز تعلیٖم۔ ٹٲلۍ لاگنہٕ سۭتۍ گژھو نہٕ مُسلمانی مٔشراوٕنۍ کینٛہہ۔ تَلہٕ حظ کُس سٲنۍ موج بیٚنہِ چھِ یِمن دُعاوَن ہُنٛد اہتمام کران؟ بہٕ وَنہٕ، چھا کانٛہہ کران؟ کُس چھُ ژیٖرۍ بسم اللہ کٔرِتھ دروازٕ بنٛد کران؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، یُس گرٕ نہٕ ژیٖرۍ بسم اللہ کٔرِتھ دروازٕ بنٛد گژھِ، تَتھ منٛز چھِ شیطان تہٕ جِنات ڈیرٕ ترٛاوان۔ گژھِ نہٕ ہارٹس ٹاس ٹاس، تَتھ کیٛاہ گژھِ؟ گژھن نہٕ پانہٕ ؤنۍ لڑایہِ، تَتھ کیٛاہ گژھِ؟ کیٛازِ ہمارے گھر شیاطین اور جنات کی گزرگاہیں بنی ہوئی ہیں۔ اَتھ چھِ کمو ڈیرٕ ترٛٲومٕتۍ؟ شیطان۔ پننہِ کرنہٕ سۭتۍ ژلن نہٕ شیطان تہٕ جِن کِہیٖنۍ۔ یِم ژلن تِمو دُعاوو سۭتۍ، یِم دُعا تعلیٖم دِتۍ نا محمد رسول اللہ۔ صلی اللہ۔ بسم اللہ کٔرِتھ ٲسِو دروازٕ۔ بٹپوٗرِس منٛز چھا کانٛہہ دروازٕ ژیٖرۍ بسم اللہ کٔرِتھ بنٛد گژھان؟ نہ، ایٖماندٲری سان۔ کرو أزکہِ پٮ۪ٹھ انشاءاللہ۔ کرو انشاءاللہ أزکہِ پٮ۪ٹھ۔ بیٚیہِ مسواکُک اہتمام۔ کیٛاہ کوٚر؟ نبی کریم صلی اللہ علیہ وسلم فرموو، یُس زندگی منٛز مسواکُک اہتمام کران چھُ، یُتھُے أمِس ٲخری وقت چھُ واتان، یہِ عزرائیل چھُنہ روح کڑنہٕ خٲطرٕ یِوان، اَمہِ مسواک کہِ برکت فرموو رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے چھُ أمِس پاوان یاد کلمہٕ پَر۔ یہِ حظ چھُ تھاوُن۔ یاد کٔرِتھ۔ وۄنۍ کرو أسۍ أزکہِ پٮ۪ٹھ مسواک، مگر لُکن ہٕنٛزن ویٖرٮ۪ن والو ننجہِ ژٔٹۍ تہٕ کرو مسواک۔ ییٚتہِ لَچھِ بوٚدُے رۄپیہِ یوٗت خرٕچ کران، سُنتن پٮ۪ٹھ گژھن نا خرٕچ کرٕنۍ؟ بے شک۔ تَلہٕ سٲری ؤنِو۔ انشاءاللہ۔ کرو سٲری انشاءاللہ۔ انشاءاللہ۔ کٔژ کَتھ وَنہِ مےٚ؟ ترٛےٚ۔ اَکھ ووٚنُم نظرن ہٕنٛز حفاظت۔ دوٚیِم، صدقُک اہتمام۔ ترٛیٚیِم، اہلِ دِلن نِش گژھو منٛزٕ منٛزٕ گژھٕنۍ بِہِنۍ۔ ژوٗرِم، مسواکُک اہتمام۔ کرو سٲری؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، یُس نماز مسواک کٔرِتھ یی کرنہٕ، سُہ چھُ 70 گز زیادٕ فضیلت تھاوان۔ کوتاہ؟ 70 گز۔ وٕچھِو کوتاہ نۄقصان چھِ أسۍ پانَس کران۔ 10 رۄپیَن ہُنٛد مسواک۔ کمیُک چھُ یہِ؟ 10 رۄپیَن ہُنٛد مسواک۔ کرو سٲری؟ ییٚلہِ انشاءاللہ یِمن چیٖزن ہُنٛد أسۍ اہتمام کرو، انشاءاللہ، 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 اللہ جل شانہ کرِ ضروٗر انشاءاللہ ایٖمانس پٮ۪ٹھ خٲتمہٕ نصیٖب۔ کیٛاہ گژھِ؟ ایٖمانس پٮ۪ٹھ گژھِ انشاءاللہ اَسہِ خٲتمہٕ نصیٖب۔ ییٚلہِ ایٖمانس پٮ۪ٹھ گژھِ خٲتمہٕ نصیٖب انشاءاللہ، سون اَمہِ پتہٕ یُس زندگی آسہِ، سۄ آسہِ انشاءاللہ سٮ۪ٹھاہ رٕژ، سۄ آسہِ انشاءاللہ سٮ۪ٹھاہ کامیاب تہٕ کامران۔ اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیٖق۔ آمین۔ اوترٕ پوٚر اَسہِ خۄفتہٕ نماز قٲری صٲبسٕے پتہٕ۔ بے شک۔ بۄدوارِ۔ پتہ ٲس نہٕ کینٛہہ، شاید چھُ امام صٲب چھُ ییٚمہِ دُنیا منٛزٕ نیرُن۔ یاد گژھو تھاوُن، یِنس چھُ دُنیاہَس منٛز اکھ ضٲبطہٕ اکھ۔ گۄڈٕ چھُ بُڈِ بب یِوان، پتہٕ چھُ مول یِوان، پتہٕ چھُ نیٚچوٗ یِوان۔ لیکن مُسلمانو، دُنیا منٛز نیرنس چھُنہٕ کٕہٕنۍ ضٲبطہٕ۔ بُڈِ بب چھُ زِندَے آسان، نیٚچوۍ سٕنٛدِس نیٚچوِس چھِ جنازٕ پران۔ نیٚچوۍ سٕنٛدِس نیٚچوِس چھِ جنازٕ پران۔ لہذا گژھو ہمیشہِ یِم چیٖز أسۍ یاد تھاوٕنۍ۔ ٲخرتس پٮ۪ٹھ گژھو نہٕ پانس کانٛہہ بار تھاوُن کینٛہہ۔ ٲخرتس پٮ۪ٹھ گژھو نہٕ، ییٚلہِ کٲنٛسہِ چھُنہ موت یِوان، گۄڈٕنیُک چیٖز ییٚمِس چھِنہٕ یِوان، سُہ گوٚو أمۍ سُنٛد ناو چھُ أمِس چھِنہٕ یِوان۔ وۄنۍ چھُنہٕ کٕہٕنۍ وَنان منظوٗر صٲب چھُ أنٛدرٕ، اَدٕ کیٛاہ وَنان؟ لاش چھِ أنٛدرٕ۔ ہاں؟ ہے، میت حض چھَنہٕ۔ وۄنۍ دَپو جنازٕ پَرو، أسۍ چھا وَنان منظور صٲبَس پَرو جنازٕ؟ ڈار صٲبَس پَرو جنازٕ، اَتھ کیٛاہ وَنان؟ میتَس پَرو۔ أنِو حض میت۔ یَتھ ناوَس أسۍ مِسٹر، مِسِز، کیٛاہ کیٛاہ ٲسۍ بُتھِ لگاوان؟ گۄڈٕ چھُ چھِنہٕ یِوان یِم چیٖز۔ یِمے چیٖز یِوان چھِ۔ پتہٕ یُس مال کمومُت چھُ آسان، تَتھ چھِ رِشتہٕ دار پرٛاران آسان، سُہ گوٚو تِمن منٛز تقسیٖم۔ لیکن حساب چھُ مےٚ پانَس دیُن قبرِ منٛز۔ حساب چھُ مےٚ پانَس۔ اَمہِ برونٛٹھ مےٚ ہٮ۪ن حساب، بہٕ گژھٕ پننِس پانَس پانے اور تمامن ہٕنٛدۍ معاملات گژھو أسۍ کیٛاہ کَرٕنۍ؟ حل۔ حل صاف کَرٕنۍ۔ لہذا مےٚ چھِ گُزٲرِش، وۄتھنہٕ سۭتۍ، بیٚہنہٕ سۭتۍ اگر قٲری صٲبنہِ کٲنٛسہِ کانٛہہ تکلیٖف آسہِ ووتمُت، سُہ گژھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ درگُزر کرُن۔ گٔے اکھ کتھ۔ دوٚیِم، اگر لین دین آسہِ، اگر لین دین۔ بہتر گوٚو اگر تیُتھ کانٛہہ لین دین آسہِ، بہٕ ہٮ۪کہٕ معاف کٔرِتھ، بہتر صوٗرت کیٛاہ چھُ؟ معافی۔ صحیح ؤنِو۔ معاف۔ بہتر صوٗرت گٔے معاف کرنٕچ۔ اگر کانٛہہ تیُتھ معاملہٕ آسہِ، سُہ گژھِ وُرثاہن سۭتۍ کیٛاہ کرُن؟ رٲبطہٕ۔ سُہ گژھِ وُرثاہن سۭتۍ، کانٛہہ نتہٕ کانٛہہ انشاءاللہ حل نیرِ، کانٛہہ نتہٕ کانٛہہ حل نیرِ۔ أسۍ کرو اللہ تعالیٰ سُنٛد دُعا، قٲری صٲبن یِم تہِ وُنیُک تام یہِ حض یہِ خدمت آسن کَرِمَژٕ، اللہ تعالیٰ کٔرِن تِم سارے دیٖنی خدمت۔ آمین۔ اگر کینٛہہ سہو خطا آسہِ گوٚمُت، اللہ تعالیٰ کٔرِن تِم سٲری سہو خطا پننہِ فضلہٕ کرمہٕ سۭتۍ معاف۔ افضل الذکر فاعلم انہ لا الہ الا